کران مولوی، ہے، یہِ گوٚو شیعہ تہٕ یہِ گوٚو سُنی۔ مِنت ایرانٕچ تمام مُسلمانن پٮ۪ٹھ۔ امام حسین مجتبیٰ ہن، امام حسین کربلاہن دیُت انسٲنیت خٲطرٕ زُو، پنُن عیال، تِتھ پٲٹھۍ چھُ وٕنکیٚن ایران دِوان تمام انسٲنیت خٲطرٕ، بالخصوص مُسلمانن ہٕنٛدِ خٲطرٕ۔ تِہنٛدِ خٲطرٕ دپو أسۍ چُغل خوری کرو۔ بیٛاکھ مولویا ووٚتھ اَسہِ ہمسایہِ یپٲرۍ، ہے، بہٕ کیٛاہ کرٕ؟ پونٛسہٕ رٹہٕ، کورِ ترٛایہِ ٹرمپس یِتھ پٲٹھۍ، تاکہِ یہِ گوٚژھ مےٚ تھاوُن برقرار۔ ایرانس کر نصرت عطا۔ ڈونلڈ ٹرمپ، نتن یاہو، بیٚیہِ تِم مُسلمان یِم تِہنٛدۍ ایجنٹ چھِ، تِم کرُکھ ذلیل و خوار، تِم کرُکھ رُسوا، تِمن سادن وٲلۍ کرُکھ رُسوا، تِمن جاہدن وٲلۍ کرُکھ رُسوا، تِمن دِ ہمت ایران کٮ۪ن لُکن، تِمن ماجن بیٚنٮ۪ن کورٮ۪ن کر پروردگارا پنٕنۍ نصرت عطا۔ پروردگار عالمیٖنہ، یِم تتہِ تِم بے تحاشا گُزرے تِم بچہِ، سکوٗلس پٮ۪ٹھ آیہِ بمبٲری کرنہٕ، پروردگارا تِہنٛز شہادت تھاو قبوٗل۔ یِم غازاہس منٛز پروردگارا، فلسطینس منٛز پروردگارا، تِمن تہِ کر فتح و نصرت عطا۔ مےٚ ووٚنوٕ تۄہہِ اوترٕ تہِ، مےٚ دوٚپوٕ تۄہہِ وۄنۍ 18 دۄہ، آز گوٚو 19ہِم دۄہ چھُ مسجد اقصاہس منٛز نماز نہ پرنس۔ مُسلمان کرِ نا دعویٰ کرٛنٛگ پینس، بہٕ چھُس کیٛاہ تانٮ۪تھ نجدیٖک۔ دعویٰ کریا؟ بہٕ چھُسے مُسلمان، کورِ ترٛایہِ ٹرمپس یِتھ پٲٹھۍ تاکہِ یہِ گوٚژھ مےٚ تھاوُن برقرار۔ ژٕ کرکھا مولوی، بہٕ کرا مولوی؟ ہے، یہِ گوٚو شیعہ تہٕ یہِ گوٚو سُنی۔ راتھ دیُت سٹیٹمنٹ أکۍ تِہنٛدۍ، تٔمۍ یہِ ہسا یہِ، یہِ حظ یہِ تٔمۍ سیکرٹریَن دوٚپُن، مےٚ نِش چھُنہٕ نہ کوئی، ہمارے پاس نہ کوئی سنی ہے نہ شیعہ، ہمارے پاس ایک ہی ہے۔ وٕچھوا، ژٕ کتھ کٔرٕتھ ناو؟ ژٕ کتھ چھُکھ کران ناو؟ یہِ چھے مِنت ایرانٕچ تمام مُسلمانن، تمام انسٲنیتن، یِتھ پٲٹھۍ امام حسین مجتبیٰ ہن، امام حسین کربلاہن دیُت انسٲنیت خٲطرٕ زُو، پنُن عیال، تِتھ پٲٹھۍ چھُ وٕنکیٚن ایران دِوان تمام انسٲنیت خٲطرٕ، بالخصوص مُسلمانن ہٕنٛدِ خٲطرٕ۔ تِہنٛدِ خٲطرٕ دپو أسۍ چُغل خوری کرو۔ بیٛاکھ مولویا ووٚتھ اَسہِ ہمسایہِ یپٲرۍ، ہے، بہٕ کیٛاہ کرٕ؟ پونٛسہٕ رٹٕنۍ چھِ یا تگان عربہٕ پٮ۪ٹھ؟ ٹھلہٕ بٲزی کروا، چھلہٕ بٲزی تٔجوا کرٕنۍ مُسلمانن ژۄپٲرۍ؟ کتھ تگوٕ نہٕ کرٕنۍ؟ تۄہہِ راتھ گٔیوٕ ٹرمپس سۭتۍ میٖٹِنٛگ کرنہِ اہلِ حدیث وٲلۍ۔ تۄہہِ کُس دیٖن ؤنِو؟ ذاکر نایک اوس مُسلمان بناوان، کتہِ چھُ؟ بیان کیٛازِ چھُنہٕ یِوان؟ سُے ورلڈ لیولہِ ہُنٛد سکالر اکھ اوس۔ اللہ۔ So I request to all my preachers, please they go to ready. محض امہِ موٗجوٗب تاکہِ ایٖمانُک اکھ جذبہٕ گژھِ۔ أسۍ چھِ ہندوستانس منٛز وٕنکیٚن۔ ہم کہاں ہے؟ ہے، ژٕ کر انداز ہندوستانن کوٚر ایرانس، یتھ ونو غٲبانہٕ طور مدد۔ کٔمۍ؟ ہندوستانن۔ بات کی اوٗنٹ نیچ کرتا ہے۔ ہُم دپہِ نا أسۍ کرو حملہٕ، اگر اورٕ کوٚرُتھ حملہٕ تیٚلہِ کیٛاہ ہیٚرِ؟ روٗس سوزیا، روٗس کمیونسٹ مُلک سوزیا پنُن جہازٕ ایرانس منٛز راشن ہٮ۪تھ؟ عربٕکۍ لُکھ دپہِ نا تِم بدمعاش زنا خور، تِم دپہِ نا أسۍ کرو واپس حملہٕ؟ أسۍ چھُ وۄتھان راتھ اکھ مولوی اکھ، کُس تام تٔمۍ سُہ جوانا، سُہ چھُ تٔمِس بیٚیِس کٔمِس تام کران تٔمِس کۄٹس سوال، سُہ چھُ دپان، ہے، تِم چھِ سوزان واریاہ ایڈ تور۔ اللہ، اما کُس ایڈ؟ تتہِ وٕچھ نہٕ أسۍ تورٕ کِہیٖنۍ کران۔ کُس ایڈ؟ لہذا I request to all my maulvis, preachers, please, please ignore double standard proxy. آپ لوگوں نے جو کھایا ہے، یِتھ پٲٹھۍ قرآن چھُ ونان یتھ حظ یتھ سوٗدس متعلق، یہِ تۄہہِ کھیوٚوُ ما بقی ربا، یہِ وۄنۍ مولویو کھیوٚوُ، ایرانس کیٛاہ کھیوٚوُ کھیوٚوُ، عربس کھیوٚوُ کھیوٚوُ، ترکیس کیٛاہ کھیوٚوُ کھیوٚوُ، قطرس کیٛاہ کھیوٚوُ کھیوٚوُ، پٲکِستانس کیٛاہ کھیوٚوُ کھیوٚوُ، ییٚمۍ یہِ کھیوٚوُ کھیوٚوُ، مگر ما بقی ربا، مگر وۄنۍ ترٛٲیِو تہِ، وۄنۍ یِیِو واس تہِ، وۄنۍ کٔرِو تھوڑا گیڈ تہِ۔ اللہ، مسلمان کا اللہ، ہر ایک فرقہ ایک دوسرے کو کافر کہتا ہے، ایک کافر ہی ہے جو ہم سب کو مسلمان کہتا ہے۔ یہِ ووٚن کٔمۍ؟ علامہ اقبالن۔ تی ووٚن راتٕکۍ ہُمۍ ٹرمپ سٕنٛدۍ ہُمۍ سیکرٹریَن۔ کیٛاہ دوٚپُن؟ دوٚپُن، مےٚ نِش چھُنہٕ نہ سُنی نہ شیعہ، اَسہِ نِش چھِ ہِشی کَتھا۔ ژےٚ کَتھ چھُ کٲشُر؟ أسۍ چھُ کٲشُر نا، أسۍ چھِ تِتھۍ بے ایمان کٲشُر۔ مےٚ چھُ تواریٖخَس منٛز پوٚرمُت، ییٚتہِ اوس قومِ نوح۔ کُس؟ أسۍ چھِنہٕ کُنے سۭتۍ۔ کالہٕ چھُ اَسہِ اَکھ رنٛگ وۄزُل، بیٚیہِ دۄہ نیوٗل، بیٚیہِ دۄہ کرٛہُن، بیٚیہِ دۄہ سفید، بیٚیہِ دۄہ نہٕ کٕہٕنۍ رنٛگ۔ اَسہِ چھُنہٕ کٕہٕنۍ رنٛگ۔ کُنہِ رنٛگَس سۭتۍ آسہو، کُنے رنٛگَس سۭتۍ چھِنہٕ۔ اللہ، لہذا کٔڑِو اَتھٕ نٮ۪بر، دِیو پروردگار بوزِ۔ پروردگارا کر فتح نصرت۔ پروردگارا تِمن کورٮ۪ن کر فردِ فاطمہ عطا۔ فردِ فاطمہ کرُکھ عطا۔ تِم چھِ یِمن بدماشن، یِمن جیفری ایپسٹین فایلہٕ والٮ۪ن یورٕ۔ وۄنۍ تھٲیزیو یاد، اگر یِم ڈامنیٹ گٔیوٕ، 12 ؤرۍ چھِ کورِ چھُ یِمن زِنا کرنہٕ خٲطرٕ دیُن۔ تَمہِ ساتہٕ کیٛاہ کٔرِو؟ ییٚلہِ کورِ دِیی تھپھ، وقتُک کھڑپٲے دَپی، بہٕ کَرٕ أمِس سۭتۍ زِنا، ژٕ کیٛاہ وَنٮ۪س؟ یہِ مولوی چھُ نا زانان بیکل یُس یِم کرٛٮ۪کھ چھُے دِوان؟ حضوٗرو فرموو، ٲخٕر زمانس منٛز گژھِ سڑکہِ پٮ۪ٹھ آسہِ زِنا گژھان، کٕہٕنۍ ہیٚکہِ نہٕ کٲنٛسہِ ؤنِتھ۔ مگر اکھ اِنسان آسہِ، سُہ دَپہِ یِمن، ہے، کیٛاہ گوٚو؟ منٛدچھان تہِ چھُو نا؟ اگر وۄنۍ کرنُے اوسوٕ بدکٲری، توتہِ گٔژھۍ ہنا ژھایہِ کُن۔ سُہ آسہِ تَمہِ زمانُک ؤلی۔ چھُکھا زانان مےٚ پٔر نٮ۪ماز، مےٚ کوٚر تۄرَکھ؟ پانس پزِ سام ہیٚنۍ۔ اللہ تعالیٰ کٔرِ تِمن فتح و نصرت عطا۔ فتح و نصرت کٔرنکھ عطا۔ تۄہہِ تہِ کٔرنو دیٖنس ایٖمانس یٲری۔ مےٚ گۄناہ گارس سان یِم۔